کامہِ بیٚیہِ کیٛاہ چھُ اَسہِ وَنُن؟ کَم کامہِ چھُو تُہۍ یَژھان؟ کَم چھِ کامہِ، سکوٗل چھِ، سَڑک چھِ، آب چھِ، پاوَر چھِ، یِمے چیٖز چھِ اَسہِ. بیٚیہِ کیٛاہ؟ کٔدٕل چھِ اَسہِ، خاص کر چھِ اَسہِ کٔدلٕچ مجبوٗری حظ، یُس اَسہِ کیٚنٛہہ تہٕ کٔدٕل چھِ. سانٮ۪ن بَچَن چھِنہٕ بَنان ناو تار. اگر غریٖب بَچہٕ کانٛہہ آسہِ تٔمِس چھِ بِچارَس 10 رۄپیہِ اورٕ یورٕ پٮ۪وان. تَمہِ کِنۍ چھِ اَسہِ گوٚژھ یہِ کٔدٕل پُل یُس چھُ اَسہِ مُنی سٮ۪کٹَر ٹۄنٛڈٕ پورہ یہِ گوٚژھ اَسہِ بَنُن حظ. پَنُن بَچہٕ چھُ سۭتۍ سۭتۍ اَسہِ واتُن.